نہیں آنکھیں، پہن لے پیار جو ان کا، بدن میلا نہیں ہوتا، پہن لے پیار جو ان کا، بدن میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ محبت کملی والے سے وہ جذبہ ہے، سنو لوگو، یہ جس من میں سما جائے۔ نعت سن لے تو چمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ معزز سامعین حضرات، نوجوانانِ ملت اسلامیہ، بزرگو، نوجوانو، لۄکٹیو، نونہال بچو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تۄہہِ چھِ پتہ، رٲژ منٛز معراج کوٚر تُہنٛدۍ تہٕ میٲنۍ محمد مصطفیٰ سیدنا محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ انشاءاللہ الرحمن اسہِ چھِ اُمید زِ از انہِ تشریف یور کائناتُک غمخوار جناب سیدنا محمد رسول اللہ۔ انشاءاللہ اتھ پٮ۪ٹھ چھِ اسہِ سارنٕے انشاءاللہ اتفاق۔ تلہ سٲری تُلِو اتھ تھوٚد۔ لولہٕ کٔرِو یا رسول اللہ۔ تلہ ذہن کٔرِو بیدار، بڑِ بڑِ کٔرِو یا رسول اللہ۔ نہ نہ، بڑِ بڑِ، بڑِ بڑِ کٔرِو یا رسول اللہ۔ بڑِ بڑِ یا رسول اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ اسہِ چھِ عالم ییٚتہِ بِہِتھ، اُمید تہِ چھِ انشاءاللہ کہِ تشریف انن یور پانہٕ نبی مختار صلی اللہ تعالیٰ علیہ وسلم۔ انشاءاللہ المستعان، بلا تاخیر دِمہٕ بہٕ دعوت مولانا محمد عمر صاحب، یِم یِن اور یِم نوازن اسہِ پننیو کلامو سۭتۍ، کیونکہ وعظ چھُ اسہِ انشاءاللہ بوٗزمُت تہِ، بوزو تہِ، بارہا تہِ بوزو انشاءاللہ، مگر عمل کرنٕچ چھِ ضرورت، عملہِ ہٕنٛز چھِ ضرورت۔ ییٚتٮ۪تھ أسۍ وعظ بوزو، ییٚتٮ۪تھ أسۍ کیٛاہ کلامِ خدا و کلامِ رسولِ خدا بوزو صلی اللہ علیہ وسلم، تتٮ۪تھ چھُ اسہِ پننِس پانس عملی جامہٕ لاگُن۔ کیٛاہ بچہِ؟ پننِس پانس عملی جامہٕ لاگُن، یعنی اتھ کرِ نہٕ کٕہٕنۍ تہِ انکار۔ معجزہ کیٛاہ گوٚو؟ معجزہ لب ہی تھا کہ یہ ذات پاک جناب محمد عربی، نہ بڑِ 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 بڑِ۔ براقن تہِ کوٚر کیٛاہ؟ اسراء۔ چاندنی رات تھی، اس رات کیوں نہ اوپر چڑھایا مصطفیٰ کو؟ یہ اندھیری رات تھی، نیٖرِو نٮ۪بر تتہِ وٕچھِو زوٗن نہٕ تارک نہٕ کُنے، تارک نہٕ کُنے، اللہ کوئی روشنی نہیں، کوئی چراغ۔ اتھ ہسا چھُکھ دپان، انہِ گٔٹ راتھ چھِ، انہِ تتھ سا یِمو نوٗرٲنی پردو منٛز تُل اکُے پردٕ تھوٚد۔ نہ بڑِ بڑِ کر سا سبحان اللہ۔ اکُے پردٕ تُل سا، اکُے پردٕ تُل سا تھوٚد۔ امہِ سۭتۍ کیٛاہ گژھِ یا اللہ؟ دوٚپُن، شامٕکۍ محلات یِنَے لبنہٕ۔ اللہ، آسمان بھی روشن ہو جائے گا، دنیا بھی روشن ہو جائے گا۔ یوٚت میٲنِس نبی پاک، نبی لولاکس کھسُن چھُ، سُہ جاے تہِ گژھِ روشن، سُہ جاے تہِ گژھِ۔ تُہۍ وٕچھِو براق سُنٛد مستی کیٛاہ ٲس، لاگر براق، 40,000 براقو منٛز، یہِ کوٚر بارہا اوترٕ بیان مولوی صٲبن ییٚتھی۔ اللہ، 40,000 کۭتیٛاہ؟ ییٚلہِ نہ کائنات کِس خدمتس منٛز اوس گژھُن جبرائیل علیہ الصلوۃ والسلامس، 40,000 براقو منٛز، ییٚلہِ نہٕ 70,000 فرشتہٕ یتھ ویلکم کرنہِ گٔے کائنات کِس تاجدارس، یُس پننہِ پِتٕر بیٚنہِ چچی زاد بہن، یعنی پننہِ پِتٕر بیٚنہِ ہٕنٛدِ گرِ آرام فرمٲوِتھ اوس، اُمہِ ہانی سٕنٛدِ گرِ۔ یُتُے یوت نہٕ کینٛہہ، فرماوان 40,000 براق چھُ، براق چھُ زارو قطار ودان۔ کیٛازِ چھُ ودان؟ دوٚپُن، از چھُ سٲل کرُن کٔمِس؟ براقس آو وننہٕ، ژٕ کیٛازِ ودان؟ براقس آو پرٛژھنہٕ، ژٕ کیٛازِ چھُکھ زارو قطار ودان؟ وجہ کیٛاہ؟ دلیٖلہ کیٛاہ؟ دوٚپُن، مےٚ چھُ از برونٛٹھ 40,000 ؤری روٗزمُت۔ کٔژ ؤری؟ آ، فلٲنِس کائنات کِس محبوبس چھُ خداے سُنٛد کیٛاہ؟ دیٖدار کرُن، مشتاق سپدُن، رخسار وُچھُن۔ اللہ اللہ کا دیدار کرنے جانا ہے، آسمانوں کا سیر کرنے جانا ہے۔ براق کہتا ہے، کیا میں ایسا قسمت والا براق ہوں گا؟ یہ تو براق کی عقل ہے، سوچ ہے۔ ایک جانور تھا، ہم اللہ آسمانِ اول تہِ آو ہاونہٕ، آسمانِ دوم تہِ آو ہاونہٕ، آسمانِ سوم تہِ آو، مکان بھی پار کر کے اللہ بھی کیا جائے، شیخ صدر تہِ آو کرنہٕ۔ رات کِس کم قلیل وقتس منٛز۔ وجہ کیٛاہ؟ امیُک معنی کیٛاہ؟ امیُک مقصد کیٛاہ؟ میون بنٛدٕ چھُ دپان وٕنکٮ۪ن، خداے سُنٛد بنٛدٕ چھُ ونان وٕنکٮ۪ن، مےٚ دِ سا دٔلیٖل۔ اس براق کی عقل دیکھو، وہ کہتا ہے، پننٮ۪ن دوشن پٮ۪ٹھ سپدِ سوار کائناتُک غمخوار، کائناتُک تاجدار۔ یہِ اوس نا لاگر براق۔ گوٚو امیُک معنی، براقٕچ ٲس نہٕ ضروٗرت کائنات کِس تاجدارس۔ سن لینا میری بات۔ دپان ییٚتہِ نسن براق سٕنٛز نظر، ییٚتہِ نسن أکِس عام انسان سٕنٛز کیٛاہ نظر پیٚیہِ، تتہِ نسن چھُ براق سُنٛد قدم پٮ۪وان۔ ییٚلہِ نہٕ أسۍ نٮ۪بر نیرو، سٲنۍ نظر کوٚت چھِ پٮ۪وان؟ نظر ؤنِو۔ آسمانس پٮ۪ٹھ۔ گوٚو براق سُنٛد قدم چھُ یوٗتاہ پٮ۪وان۔ یہ تو براق کا عالم ہے، میرے مصطفیٰ کا عالم کیا ہوگا؟ ییٚمہِ سٕنٛدِ خٲطرٕ عرب و عجم آو بناونہٕ، ییٚمہِ سٕنٛدِ خٲطرٕ دُنیا آو بناونہٕ، ییٚمہِ سٕنٛدِ خٲطرٕ لولنگر آو بناونہٕ۔ وَنہٕ میانہِ کَنہِ چھُے باللہ تٔمۍ سُنٛد عالم کیُتھ آسہِ، تٔمۍ سُنٛد عالم کیُتھ آسہِ۔ براق کا اتنا طاقت ہے۔ الذی بارکنا، برق، یبرق، یعنی برق سے نکلا ہوا الفاظ، بجلی سے نکلا، یعنی پاور، پاور آف اللہ، یعنی اللہ کی دی ہوئی پاور ہے کس میں؟ براق میں۔ براق سے افضل ہے مصطفیٰ، اس کا عالم کیا ہوگا؟ اتھ کیا دلیل تھا؟ کٔرِو تیٚلہِ سبحان اللہ۔ گوٚو کائناتٕکۍ تاجدارن کوٚر کٔمۍ سُنٛد؟ خداے سُنٛد دیٖدار انشاءاللہ۔ یِم نوازن اَسہِ پننیو کلامو سۭتۍ۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک۔ آمین وبرحمت۔ بسم الله. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا لا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا.